السلام علیکم، آز رَنو أسۍ پٔتھٕرۍ اَلہٕ۔ پٔتھٕرۍ اَلہٕ چھِ اَلَن ہُنٛد اَکھ خاص قٕسٕم تہٕ یَتھ چھُ واریاہ مَزٕ گژھان۔ یَتھ چھُ یِوان آنچار بَرنہٕ، یَتھ چھِ یِوان دۄدٕ اَلہٕ بَناونہٕ تہٕ یَتھ چھِ یِوان واریاہَن قٕسمَن ہٕنٛدۍ سِنۍ بَناونہٕ۔ تہٕ آز بَناوہون أسۍ یہِ سَبٕز سَبٕز تہٕ پٔکِو کَرو أسۍ جلدی جلدی شروٗع۔ مےٚ نِیہِ یہِ بٔڑ ہِش پٔتھٕرۍ اَلہٕ۔ پٔتھٕرۍ اَلہٕ چھِ آز پرٛٮ۪تھ کُنہِ وارِ منٛز تیار۔ تہٕ یہِ آسہِ اَلہٕ پَلہٕ 1-2 کِلوٗ یہِ پٔتھٕرۍ اَلہٕ۔ تہٕ مےٚ تُل پیٖلَر تہٕ اَمی سۭتۍ زُلہون أسۍ یہِ گۄڈٕنٮ۪تھ۔ یہِ چھِ زُلٕنۍ صحیح، پٮ۪ٹھٕ گژھِ یہِ صحیح دٮ۪ل وۄتھُن۔ یُس یہِ سَبٕز دٮ۪ل چھِ أنٛدرٕ نیران، یہِ تہِ تُلہون أسۍ اَمہِ پیٖلرٕ سۭتۍ تہٕ یہِ بَنہِ یہِ سفید، پٮ۪ٹھٕ ژَٹہوس یہِ لوٚڑ تہِ۔ تہٕ کَرہوس وۄنۍ مَزٕ باغ کھانٛڈ۔ تَلہٕ چھِ مےٚ تھٲومٕژ بٲٹھۍ۔ تہٕ اَتھ چھُ وۄنۍ أنٛدرٕ یہِ بیول تہٕ یہِ ڈوٚمب، یہِ کَڑو أسۍ اَتھ سورُے ییٚمہِ شرٛاپہٕ سۭتۍ۔ وٕچھِو حظ، یہِ اَل کَرہون أسۍ أنٛدرٕ اَصٕل پٲٹھۍ صاف، تہٕ صاف کٔرِتھ کَرو أسۍ وۄنۍ ییٚمہِ شرٛاپہٕ سۭتۍ یَتھ خاش۔ اَتھ بَناوو أسۍ لۄکٹی لۄکٹی ژَکَل تہٕ تھاوہون ییٚتۍ باٹہِ منٛز جمع کٔرِتھ۔ تہٕ باٹہِ منٛز جمع کٔرِتھ چھِ وۄنۍ یِم اَسہِ اَصٕل پٲٹھۍ چھَلٕنۍ، تہٕ چھٔلِتھ پھیٛانو أسۍ یہِ آب یَتھ تہٕ تھاوہوکھ سایڈَس کُن۔ تہٕ یَپٲرۍ زول مےٚ اِنڈَکشَن، یَتھ پٮ۪ٹھ تھوٚو مےٚ یہِ تٲو۔ تایہِ منٛز ترٛاوٕ بہٕ یہِ پھل تیٖل تِلَس ترٛےٚ کرٛنٛڈۍ۔ تہٕ اَمہِ پَتہٕ یہِ پھل تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ یَتھ منٛز یِم نِکرٲوِتھ اَلہٕ۔ تہٕ یِمَن اَلَن دِمو أسۍ وۄنۍ تٔلِنۍ۔ تٔلِنۍ دِوان دِوان نیرِ یَتھ آب۔ یِمَن اَلَن یُس آب نیرِ، تہٕ سُہ شرٛوپراوو أسۍ۔ وٕچھ حظ کوٗتاہ آب درٛاو اَتھ۔ تہٕ یہِ آب چھُ اَتھ اَسہِ شرٛوپراوُن صحیح پٲٹھۍ تہٕ دِمہوس تٔلِنۍ۔ تٔلِنۍ دِمو أسۍ یوٚت کال یِم ہلکہٕ برٛاوُن گژھن۔ وٕچھِو حظ، اَلہِ لٔج تٔلِنۍ۔ تہٕ وۄنۍ چھِ اَسہِ یَتھ مصالہٕ ترٛاوٕنۍ۔ بہٕ ترٛاوٕ یَتھ گۄڈٕنٮ۪تھٕے یہِ رُہُن پیسٹ 2 چمچہٕ، تہٕ بیٚیہِ ترٛاوہوس یِم نیٖلۍ مرژٕوانٛگن۔ یِم چھِ مےٚ ستھ نیٖلۍ مرژٕوانٛگن نِمٕتۍ، اَتھ منٛز چھِ اکھ زٕ وۄزٕلۍ مرژٕوانٛگن تہِ، تہٕ یِم ترٛٲے مےٚ یَتھ منٛز، تہٕ ہلکہٕ دِمہوس أسۍ تٔلِنۍ یوٚت کال یِم تھوڑا سا تَلنہٕ یِن۔ اَمہِ پتہٕ ترٛاوو أسۍ یَتھ یہِ بٕڈٕ ٲلہٕ پاوڈر اوٚڑ چمچہٕ۔ اگر صوبتٕے بٕڈٕ ٲلہٕ آسہِ، سۄ تہِ ہٮ۪کو أسۍ یَتھ اکھ زٕ ترٛٲیِتھ۔ تہٕ بیٚیہِ ترٛاوہوس یہِ دانہِ وَل پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر 1 چمچہٕ، تہٕ سۭتی ترٛاوہوس یہِ لیٚدرِ چمچہٕ اوٚڑ، تہٕ بیٚیہِ ترٛاوہوس یہِ نُنہٕ چمچہٕ اکھ۔ بس یُتُے مصالہٕ ترٛاوو أسۍ اَتھ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت تہٕ ہلکہٕ دِمو أسۍ یَتھ تٔلِنۍ پھَش کینٛژَن سیکنڈَن تہٕ کَرہون تیار۔ تہٕ اَمہِ پَتہٕ یہِ تیار گٔژھِتھ ترٛاوٕ بہٕ یَتھ وۄنۍ آب۔ آب ترٛاوٕ بہٕ یَتھ 1.5 گِلاس۔ آب ترٛاوو أسۍ یَتھ واریاہ کَم، نَتہٕ بَنہِ یَتھ حلوٕ۔ تہٕ پٮ۪ٹھٕ ترٛاوہوس یہِ ہوٚچھ میٖتھۍ 1 چمچہٕ، پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ کَرہون 10-15 مِنٹَن تیار۔ 10-15 مِنٹ گٔژھِتھ تُلو أسۍ یَتھ ڈَکھنہٕ تھوٚد تہٕ سانہِ اَلہٕ چھِ وۄنۍ تیار۔ تہٕ أسۍ کَرو وۄنۍ اِنڈَکشَن بنٛد تہٕ یِم اَلہٕ والہوکھ أسۍ بۄن تہٕ بہٕ ہاوو تۄہہِ یِم اَلہٕ کِژھ چھِ سیٚنیمژٕ تہِ۔ وٕچھِو حظ، آہا، زبردست۔ تہٕ سون سبٕز سبٕز اَلہٕ سیُن چھُ وۄنۍ تیار۔ وٕچھِو حظ، کیُتھ خوٗبصوٗرت بَنیو یہِ۔ تہٕ بہٕ اَنہٕ وۄنۍ بانہٕ تہٕ ییٚتہِ بانَس منٛز پھِرہوکھ أسۍ یِم اَلہٕ۔ تُہۍ ہیٚکِو یِم اَلہٕ دۄدَس پٮ۪ٹھ تہِ بَنٲیِتھ یا یِتھ کٔنۍ تُہۍ خۄش چھِو کَران تِتھ کٔنۍ بَنٲیِو۔ تہٕ مگر یہِ قٕسٕم تہِ چھُ واریاہ زبردست، تُہۍ کٔرۍزیو یہِ ضروٗر ٹرٛاے۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزچہِ اَلہٕ پَسنٛد آمژٕ تہٕ تُہۍ تہِ بَنٲیزیو۔ بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ أسۍ سَمکھو بیٚیہِ کینٛژھن مَزٕدار رٮ۪سِپِیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔